اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم پیارے بچوں کلاس 8 سبجیکٹ سائنس چپٹر نمبر 6 فوڈ پروڈکشن اینڈ مینجمنٹ اس چی چپٹر پورمت اس چیمچ ایکسرسائز کرا آج چھ اس امک کوشچن نمبر 9 کر آج پڑھو اس کوشچن نمبر 9 کیا چھ ونا کوشچن نمبر 9 واٹ آر انسیکٹسائڈز گیو ایگزامپلز Insecticides, kath chhe vanat, imi chhe is misal vani. Answer. The special chemical which selectively kill the pests or harmful insects as well as their eggs and larvae, but do not affect the plants are called insecticides or pesticides. Insecticides ke tum special chemical yom kill kara chhe pestan ya insectan تہٕ مگر اَتھ یا تِہنٛدٮ۪ن ٹھوٗلَن مگر اَتھ چھَنہٕ یِم نۄقصان واتناوان کینٛہہ تَتھ چھِ وَنان اِنسیکٹ سایڈٕس اَتھ پٕلانٛٹٕس واتناوان نہٕ نۄقصان کینٛہہ یِم چھِ اِنسیکٹٕس ختم کَران پیسٹٕس ختم کَران یِمنٕے چھِ وَنان اِنسیکٹ سایڈٕس ایٚگزامپٕل میلاتھیان ڈایمِکران پولِتھیان یِم چھِ کینٛہہ اِنسیکٹ سایڈٕس یِم أسۍ اِستعمال گَرو مٔنٛزۍ کَران چھِ کوسچن نمبر 10 How do insecticides protect crop? Insecticides kith pooch sainis faslas bachavan? Answer. Insecticides kill the insects like locusts. Yom insecticides chum chik khatam kara mara yom locustan grasshopperan grasshopper tam halo chasa as well as the larva ya tiyon tam larva but the plants are not affected. Magar kulin chanam asar travan ki kulin pechanam effect kara ki ith pooch sun crop hakan bachat. Question number 11. Which are the two main seasons in India for cultivating crops? Hindustan's muskum chi main z mosum yat mus is cultivating crop karan chi. Answer. The two main seasons in India for cultivating crops are Hindustan's much z mosum for cultivating crops. گۄڈنیُک چھُ ربی سیٖزَن دوٚیِم چھُ خریٖف سیٖزَن یُس یہِ ربی سیٖزَن چھُ یہِ چھُ گژھان نومبرَس تہٕ اپریلَس منٛز یُس أسۍ کَلٹِویٹِنٛگ کَران چھِ تہٕ بیٛاکھ گوٚو خریٖف یہِ چھُ گژھان جوٗنَس تہٕ اکتوٗبرَس منٛز یُس أسۍ کَران چھِ یہِ پَنُن فصل وۄپداوان تَتھ چھِ وَنان خریٖف سیٖزَن زٕ موسم چھِ یِم ربی تہٕ خریٖف کوسچن نمبر 12 نیم سَم ہارویسٹ فیسٹِوَلٕز آف اِنڈیا کینٛہہ ہارویسٹ فیسٹِوَلَن تہوار ہارویسٹ یہِ کَٹایہِ ہِنٛدۍ یِم تہوار یِم آسان چھِ ہِندُستانَس منٛز یِہُنٛد ناو چھُ اَسہِ وَنُن کینٛژھن ہُنٛد آنسَر سَم ہارویسٹ فیسٹِوَلٕز آف اِنڈیا آر کینٛہہ ہارویسٹ فیسٹِوَل یِم ہِندُستانٕکۍ چھِ اَکھ چھُ پونٛگَل چھِ اَکھ ییٚتہِ أسۍ مَناوان بیٚیہِ چھِ ہِندُستانَس منٛز بیٚیہِ چھِ بیساکی چھِ آسان ہولی چھِ دیوالی چھِ نبایا چھِ بِہوٗ چھِ یِم چھِ کینٛہہ ہارویسٹ فیسٹِوَل یِم أسۍ ہِندُستانَس منٛز مَناوان چھِ کوسچن نمبر 13 نیم فور فیکٹٲرٕس ریسپانسِبٕل فار اِمپروٗمیٚنٛٹ آف اےٚ کرٛاپ اَسہِ چھِ ژور فیکٹرن وَنٕنۍ ژور فیکٹر تِم یِمو سۭتۍ أسۍ پَنٕنۍ اِمپروٗمیٚنٛٹ کرٛاپن کران چھِ پَنُن فصلن اِمپروٗمیٚنٛٹ گژھان چھِ گۄڈنیُکُے چھُ آنسر فور فیکٹٲرٕس ریسپانسِبٕل فار اِمپروٗمیٚنٛٹ آف اےٚ کرٛاپ آر ژور فیکٹر چھِ بۄن کَنۍ ہٲیِتھ گۄڈنیُکُے چھِ پٕلانٛٹ بریٖڈِنٛگ کیٛاہ گژھِ آسٕنۍ کِژھ گژھِ آسٕنۍ دوٚیِم سایِل اِمپروٗمیٚنٛٹ میٚژ کِژھ گژھِ آسٕنۍ زٔمیٖن کِژھ گژھِ آسٕنۍ یِم فصٕل وۄپداونہٕ خٲطرٕ ترٛیٚیِم پرٛوٹیکشَن فرٛام پیسٹٕس اینٛڈ ویٖڈٕس أسۍ گژھو یِم بَچاوٕنۍ پیسٹٕس تہٕ ویٖڈو نِش پوٗنٛژِم سٹوریج أسۍ کِتھ پٲٹھۍ کَرو یہِ سٹور کوسچن نمبر 14 رایٹ شاٹ نوٹ آن دَ پرٛوسٮ۪س آف ہارویسٹِنٛگ وِچ چھِ اَسہِ ہارویسٹِنٛگ پٮ۪ٹھ شاٹ نوٹ لیکھُن ہارویسٹِنٛگ Harvesting is a process in which the mature or the ripe crop is cut. Harvesting چھُ سُہ پروسیٚس ییٚلہِ اَسہِ یہِ کرٛاپ فصل پَنُن میچور گژھان چھِ یا رایپ پَپان چھِ پَتہٕ چھِ أسۍ یہِ کَٹ کَران لٕنان تَتھ چھِ وَنان ہارویسٹِنٛگ یِتھ کٔنۍ أسۍ پَنُن دانہِ تَیار گوٚو اَسہِ پَپیٛاو یہِ گوٚو یہِ میچور سٹیج منٛز یہِ پَپیٛاو تہٕ أسۍ چھِ ہارویسٹِنٛگ اَتھ کَران دَ ہارویسٹِڈ گرٛینٕز کالڈ پرٛوڈوٗس رِپرٛزینٹٕس کرٛاپ ییٖلڈ اِٹ اِز ڈَن یوٗزِنٛگ اےٚ آرڈِنٔری سِکِل اِن کرٛاپ لایک ویٖٹ اَمہِ خٲطرٕ چھِ أسۍ کَران استعمال سِکِل درٛوتھ یہِ ژَٹنہٕ خٲطرٕ ہارویسٹ کَرنہٕ خٲطرٕ لایک ویٖٹ چھِ پیڈی چھِ یا میز چھِ مَکاے چھِ اَسہِ مَکاے ٹیٖنٛٹ چھِ أسۍ لونان یِم رَتہِ سۭتۍ پیڈ دانہِ چھِ أسۍ لونان تہٕ اَمہِ خٲطرٕ چھِ سِکِل کَران أسۍ استعمال اِوٕن ٹرٛیکٹَر
given machines are also used for harvesting wheat and paddy. As اَمہِ خٲطرٕ ٹریکٹر تہِ کٲم کران ٹریکٹرن چھِ آسان مِشیٖن لگٲیِتھ تَمہِ سۭتی چھِ یہِ ہارویسٹِنٛگ أسۍ کران اَتھ ویٖٹٕس یا پیڈی دا فروٗٹٕس اینٛڈ ویجٹیبٕلز آر پٕلکٕڈ یہِ فروٗٹٕس میوٕ آسان یا سَبزی آسان یِم چھِ أسۍ پَتہٕ والان یِتھ کٔنۍ أسۍ اَمبٕرۍ چھِ پَتہٕ باغہٕ منٛز یا پَپیو میوٕ پَتہٕ چھِ أسۍ والان سُہ پیٹٮ۪ن منٛز کوسچن نمبر 15 وَاے ڈز اےٚ فارمر روٹیٹ کراپ اِن دا فیٖلڈٕز فارمر کِتھ پٲٹھۍ چھُ روٹیٹ کران پَنُن فصل اَتھ پَنٕنِس زٔمیٖنَس منٛز اِف دا سیم کراپ اِز گرون کَنٹِنیوسلی سویل مے بی ڈِپرایڈ آف سٹن نیوٗٹرنٹس اگر اَکوے فصل أسۍ أکِس زٔمیٖنَس منٛز اَکوے فصل پرٛٮ۪تھ ؤری أسۍ وۄپداوو اَتھ چھِ کینٛہہ نیوٗٹرنٹ کَم گژھان اِن آرڈر ٹُو پرٛوینٹ دِس ڈِپریشن اینڈ اِن آرڈر ٹُو مینٹین دَ فٔٹلِٹی آف سویل یہِ کٔمی دوٗر کرنہٕ خٲطرٕ تہٕ اَمِچ فٔٹلِٹی برقرار تھاونہٕ خٲطرٕ اَمہِ خٲطرٕ کیاہ چھُ اَسہِ کَرُن ٹوٗ کراپٕس آر گرون آلٹرنیٹلی اَسہِ چھِ زٕ کراپٕس کَرٕنۍ آلٹرنیٹلی اِستعمال اَکہِ ؤری یَتَتھ اَکھ فصل وۄپداوو تَتھ گژھِ نہٕ بیٚکہِ ؤری سُے آسُن کیٚنٛہہ تَتھ گژھِ آسُن بیٛاکھ فصل اَکہِ ساتہٕ وَوو اَکھ بیٚکہِ ساتہٕ وَوو بیٛاکھ فار ایٚگزامپٕل میز اینٛڈ ویٖٹ آر گرون آلٹرنیٹلی وِد گرٛاوُنٛڈ نَٹ یِتھ کٔنۍ میز تہٕ ویٖٹ اَمہِ پَتہٕ چھِ أسۍ وَوان اَتھ گرٛاوُنٛڈ نَٹ جلگوج دِس اِز کالڈ کراپ روٹیشن أسۍ چھِ وَنان کراپ روٹیشن بس آز گوٚو یُتُے صُبحس پَرو أسۍ یِمو کوسچن نمبر 16